یہِ چِکن تھوٚو مےٚ راتَس میرینیٹ کٔرِتھ، صُبحٲے بَناوَس بِریانی۔ وۄنۍ تھوٚو مےٚ یہِ باسمت چھٔلِتھ، یوٚتام یَتھ آب پٔچ بیٚیہِ اَتھ چھانہِ منٛز۔ کۄکُر گوٚو اَصٕل پٲٹھۍ فرٛاے، اَتھ منٛز کٔرۍ مےٚ وۄنۍ ٹماٹر تہِ ایڈ۔ ماشاء اللہ، تۄہہِ آسیو باسان بِریانی کوٗتاہ کَلَر چھُ اَصٕل تہٕ ٹیسٹ تہِ چھُ اَتھ ماشاء اللہ واریاہ اَصٕل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ بہٕ ٲسٕس بازر تامَتھ ؤژھمٕژ۔ بازر ٲس مےٚ کینٛہہ کٲم۔ اورٕ ووٚنُکھ گَرِکیو، دوٚپُکھ، "آز أنۍ زِ ژٕ بِریانی اورٕ، آز کھٮ۪مو بِریانی۔" دوٚپُم گَرِکٮ۪ن، "تُہۍ کیٛازِ کھیٚیِو بازرٕچ بِریانی؟ بہٕ بَناو بِریانی گَرے۔" تَمہِ خٲطرٕ کیٛاہ کیٛاہ چھُ مےٚ نیوٗمُت، سُہ وَنہٕ بہٕ تۄہہِ سورُے۔ کۄکُر کوٚر مےٚ اَصٕل پٲٹھۍ واش۔ یہِ نِکروو مےٚ اَصٕل پٲٹھۍ، چھوٚل تہِ مےٚ اَصٕل پٲٹھۍ یہِ۔ اَتھ منٛز ترٛوو مےٚ وۄنۍ نوٗن چمچہٕ اکھ زٕ، بیٚیہِ ترٛووُم اَتھ منٛز لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛوو اَتھ منٛز مرژٕوانٛگن چمچہٕ اکھ زٕ۔ سورُے کینٛہہ مصالہٕ ترٛاوو أتھۍ منٛز۔ یہِ چھُ میرینیٹ تھاوُن کٔرِتھ۔ تُہۍ ہیٚکِو اوٚوَر نایٹ خٲطرٕ تہِ تھٲیِتھ، تُہۍ ہیٚکِو یہِ 15 گھنٹن تہِ یا 20 گھنٹن کیٛاہ ہیٚکِو تُہۍ تھٲیِتھ، سُہ چھُ تۄہہِ پَنٕنۍ مرضی۔ اَتھ منٛز ترٛوو مےٚ وۄنۍ بٲدیان پوڈَر اکھ چمچہٕ، بیٚیہِ ترٛوو مےٚ دانہِ وَل پوڈَر اکھ چمچہٕ، بیٚیہِ بِریانی مسالہ اکھ چمچہٕ، گارلِک پوڈَر اکھ چمچہٕ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز ڈرٛاے میتھی، یہِ چھِ خۄشِک میتھ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز لیٚمب، لیٚمب ترٛاوٕ نہٕ مگر بہٕ کینٛہہ، مگر اَتھ منٛز ترٛاوٕ بہٕ سِرکہٕ، سِرکہٕ چھُ موٗجوٗد تہٕ لیٚمب تھاوو بَچٲیِتھ، لیٚمب ترٛاوو ترٛیش۔ سِرکہٕ چمچہٕ اکھ ترٛاوٕ بہٕ اَتھ منٛز، یہِ اکھ ڈَکَن ترٛاوُس۔ بیٚیہِ ترٛاوٕ اَتھ منٛز زامُت دۄد چمچہٕ زٕ ترٛےٚ۔ تَمہِ پَتہٕ چھُ یہِ تھاوُن میرینیٹ کٔرِتھ، اَصٕل پٲٹھۍ چھُ مِکس کَرُن۔ بہٕ تھاوَن یہِ راتَس یِتھَے پٲٹھۍ فرٛجَس منٛز میرینیٹ کٔرِتھ، صُبحٲے بَناوٕ بہٕ پَتہٕ بِریانی۔ تُہۍ ہیٚکِو یَس یوٗتاہ ٹایم آسہِ، سُہ تیوٗتاہ تھاوِ میرینیٹ کٔرِتھ۔ یا ہیٚکِو تُہۍ 10 گھنٹہٕ تھٲیِتھ یا 5 گھنٹہٕ، 3 گھنٹہٕ۔ یہِ گژھِ یوٗت یوٗت یہِ زیادٕ روزِ میرینیٹ کٔرِتھ، تیوٗت تیوٗت چھُ بِریانی مَزٕ گژھان۔ بیٚیہِ ترٛٲو مےٚ اَتھ منٛز زیٖرِ پھٔلۍ 10-20۔ وۄنۍ شیرو یہِ مِکس کٔرِتھ۔ گَرِکیو ووٚن، "آز أنۍ زِ ژٕ اورٕ بِریانی۔" مےٚ ووٚنمَس، "اَتہِ کیٛاہ یی بازرٕ؟ اگر بہٕ رۄپیَس 200، 300 بِریانی اَنہٕ، توتہِ کھٮ۪ن زٕ نفر یا ترٛےٚ نفر کھٮ۪ن۔ بہٕ بَناو گَرے۔" وۄنۍ تھوٚو مےٚ یہِ میرینیٹ کٔرِتھ، اَتھ تھاوٕ بہٕ ڈَکَن پٮ۪ٹھ کم سے کم راتَس یِتھَے پٲٹھۍ، پَتہٕ بَناوٕ صُبحٲے۔ مےٚ اوٚن یہِ کۄکُر 200، بیٚیہِ أنۍ مےٚ باسمت 100 رۄپیَس۔ 300 اوٚن مےٚ سورُے سٹاٹ۔ پَتہٕ وٕچھَن میٛٲنۍ ویٖوٲرٕس لاسٹَس پٮ۪ٹھ، 300 اوٚن مےٚ یہِ سامان، 300 ہٕنٛدِس سامانَس کۭژاہ بِریانی بَنہِ۔ یَپٲرۍ کِنۍ چھِ مےٚ تھٲیمٕتۍ ٹماٹر اَکھ زٕ تہِ نِکرٲیِتھ، بیٚیہِ گَنٛڈٕ اوٚڑ نِکرٲیِتھ، یہِ ترٛاوٕ بہٕ یَتھ گرٛینٛڈرَس منٛز۔ یہِ پیٖسون، یہِ تہِ چھِ مےٚ ضوٚرَتھ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ صُبحٲے ؤژھٕس بہٕ، کۄکُر اوس مےٚ تھوٚومُت یِتھَے پٲٹھۍ میرینیٹ کٔرِتھ فرٛجَس منٛز۔ گۄڈٕنٮ۪تھٕے نِکرو مےٚ ٹماٹر، بیٚیہِ گَنٛڈٕ اَکھ زٕ۔ وٕچھِو تُہۍ میٛانہِ ویٖوٲرسو، کۄکُر تہِ کوٗتاہ اَصٕل چھُ گوٚمُت، اَتھ چھُ یہِ آب ہیوٗ تہِ درٛامُت اورٕ، یہِ چھُ میرینیٹ تہِ اَصٕل گوٚمُت، اَتھ آسہِ مصالہٕ تہِ اَندَر تامَتھ گوٚمُت۔ یَپٲرۍ کِنۍ چھُ مےٚ نیوٗمُت یہِ باسمت کِلوٗ، اَکھ ٹوٗر چھِ یَتھ منٛز یہِ، تُہۍ وٕچھِو پانَے اَتھ کوٗتاہ وَسہِ پَتہٕ۔ اگر اَسہِ 1 کِلوٗ باسمت آسہِ، اَسہِ چھِ اَتھ 2 کِلوٗ آب ترٛاوٕنۍ۔ اگر 2 کِلوٗ باسمت آسَن، اَسہِ چھِ اَتھ 4 کِلوٗ آب ترٛاوُن، کیٛازِ 1 کِلوٗ چھُ پٮ۪وان ایٚکسٹرٛا ترٛاوُن، ییٚتہِ چھِ یہِ باسمت اَصٕل رَننہٕ یِوان۔ وۄنۍ تھوٚو مےٚ یہِ سایڈَس کُن، یہِ تُل مےٚ اَصٕل پٲٹھۍ چھٔلِتھ، تھوٚو مےٚ یَتھ چھانہِ منٛز یہِ، اَتھ کَڑِ مےٚ زٕ ترٛےٚ گرٛاے۔ اَتھ گژھِ یہِ سفیدی سٲرٕے نیرٕنۍ نٮ۪بَر، بیٚیہِ گژھِ اَتھ مُشُک آسان تھوڑا یِوان، سُہ تہِ گژھِ اَتھ نٮ۪بَر نیرُن۔ وۄنۍ پٔچ بہٕ یَتھ یہِ چھانہِ منٛز، یہِ کِتھ پٲٹھۍ چھِ مےٚ ضوٚرَتھ، سُہ لَگیو تۄہہِ لاسٹَس پٮ۪ٹھ پَتہ، یہِ بِریانی کِتھ پٲٹھۍ بَناوٕ بہٕ آز۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ بَنٹَنَس منٛز تیٖل لٲگِتھ، تیٖل یوٚتام گرم گژھِ، پَتہٕ چھُ کۄکُر فرٛاے کَرُن۔ توٚتام اگر چینلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ ترٛوو مےٚ یَتھ منٛز گَنٛڈٕ اوٚڑ اَمہِ موٗجوٗب، کیٛازِکہِ اَتہِ چھِ پَتہ لَگان تیٖل گوٚوا گرم کِنہٕ نہ۔ گَنٛڈٕ گوٚو اَصٕل پٲٹھۍ فرٛاے، وۄنۍ ترٛاوو یہِ کۄکُر اَتھ منٛز، یُس مےٚ میرینیٹ کٔرِتھ اوس تھوٚومُت۔ یہِ کِتھ پٲٹھۍ چھُ فرٛاے کَرُن، کیٛاہ کیٛاہ چھُ اَتھ منٛز ترٛاوُن، یہِ تہِ لَگیو تۄہہِ پَتہ۔ بازرٕ چھَنہٕ کِہیٖنۍ یِوان آز۔ اگر بازرٕ 200 بِریانی اَنو، 300 اَنو، تَتھ کھٮ۪ن اَکھ نفر یا زٕ نفر۔ بہٕ بَناو ییٖژاہ بِریانی گَرِ، رۄپیَس 300 ہٕنٛدِ چیٖزَس کوٗتاہ بَناو بہٕ گَرِ؟ أسۍ کھٮ۪مو برابر ٲٹھ بٲژ یہِ بِریانی، تو پَتہٕ ہیٚرِ أڑ۔ اس لیے گژھِ کوٗشِش کَرٕنۍ بازرٕ کانٛہہ چیٖز اَنُن، کۄکُر اَنُن، باسمت اَنُن۔ باقٕے چیٖز چھِ گَرے آسان، مصالہٕ چھِ آسان، گیس تہِ چھِ آسان، ہیٖٹر تہِ چھِ آسان، تیٖل چھِ آسان، ہر کانٛہہ چیٖز چھِ گَرے آسان۔ کوٗشِش کَر باسمت اوٚن، کۄکُر اوٚن یا ماز اوٚن، ییٚمِچ بِریانی تۄہہِ بَناوٕنۍ آسیو، تَمِچ بِریانی ہیٚکِو تُہۍ پَتہٕ گَرِ بَنٲیِتھ۔ بیٚیہِ چھِ اَتھ ٹیسٹ تہِ اَصٕل گژھان، بیٚیہِ چھِ آسان مِلاوَٹھ بغٲر۔ اَسہِ چھُنہٕ پَیی آسان ریسٹورنٛٹَن منٛز کیٛاہ چھِ ترٛاوان یِم، کیٛاہ مِلاوَٹھ چھِ کَران اَتھ منٛز۔ اس لیے گژھِ کوٗشِش کَرٕنۍ ہر کانٛہہ چیٖز اوٚن اور پَتہٕ بَنوو گَرِ صاف تہٕ پاک بٔرۍ دیُت، پَنٕنۍ فیملی، پَنٕنٮ۪ن بَچَن دیُت، یَس تہِ کھیوٚن آسہِ سُہ بَنوو گَرِ اَصٕل پٲٹھۍ۔ وۄنۍ چھُ یہِ ترٛوومُت مےٚ یہِ کۄکُر یَتھ منٛز، یہِ چھُ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ فرٛاے کٔرِتھ وٕچھِو تُہۍ پَتہٕ اَتھ کیٛاہ گژھِ۔ ہُہ فرٛاے گژھِ نہٕ کینٛہہ، تَکور گژھِ نہٕ یہِ کینٛہہ، یہِ روزِ نرمٕے۔ اَتھ منٛز چھِ کینٛہہ مصالہٕ تہِ ایڈ کَرٕنۍ، سُہ تہِ کَرٕ بہٕ أتھۍ برٛونٛہہ کُن۔ ییٚلہِ یہِ کۄکُر ترٛوو مےٚ یَتھ تیٖلَس منٛز، کم سے کم دیُت مےٚ اوٚڑ گھنٹہٕ یَتھ، فرٛاے کوٚر مےٚ یہِ أڑِس گھنٹَس۔ تَمہِ پَتہٕ کیٛاہ چھُ مےٚ اَتھ منٛز ترٛاوُن، سُہ تہِ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ کم سے کم گژھِ لَگُن اَتھ کۄکرَس گھنٹہٕ، 1.5 گھنٹہٕ گژھِ لَگُن اَتھ منٛز اَصٕل پٲٹھۍ یہِ فرٛاے گژھِ یُن کَرنہٕ، ٹماٹر گژھنَس ایڈ یِنۍ کَرنہٕ۔ لاسٹَس پٮ۪ٹھ گژھِ اَتھ آب ترٛاوُن تہٕ باسمت کِتھ پٲٹھۍ گژھٮ۪س ترٛاوُن، سُہ تہِ لَگیو تۄہہِ لاسٹَس پٮ۪ٹھ پَتہ، یہِ کِتھ پٲٹھۍ بَناوٕ بہٕ۔ یہِ بِریانی چھَس بہٕ بَناوان ایٖزی طریٖقہٕ سان، کیٛازِکہِ میٛانہِ ویٖوٲرسَن تہِ گژھِ سَمٕجھ تَرُن مےٚ کِتھ پٲٹھۍ بَنٲو بِریانی گَرِ۔ تِم تہِ آسَن پَتہٕ اَتھ ریسِپی خٲطرٕ گَرِ ضروٗر ٹرٛاے کَران، پنٛنٮ۪ن بَچَن گژھن دِنۍ بِریانی بَنٲیِتھ، پَنٕنۍ گَرٕچ بِریانی۔ یہِ چھِ صاف تہٕ پاک آسان، بیٚیہِ چھِ آسان مِلاوَٹھ بغٲر۔ وۄنۍ چھَس بہٕ یہِ کۄکُر اَصٕل پٲٹھۍ فرٛاے کَران۔ ہُہ فرٛاے گژھِ نہٕ کِہیٖنۍ، یِتھ پٲٹھۍ أسۍ کۄکُر فرٛاے چھِ کَران، یُس یہِ تھوڑا سا کرٛسپی چھُ بَنان، سُہ گژھِ نہٕ کِہیٖنۍ، یہِ روزِ نرم۔ اَتھ چھِ اَندَر تامَتھ مصالہٕ گوٚمُت، ییٚلہِ یہِ میرِنیٹ کٔرِتھ چھُ مےٚ تھوٚومُت۔ وۄنۍ چھِ مےٚ اَتھ منٛز ٹماٹر تہِ ایڈ کَرٕنۍ۔ بیٚیہِ کیٛاہ کیٛاہ آسہِ مےٚ اَتھ منٛز یہِ ایڈ کَرُن، سُہ تہِ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ مگر یہِ بِریانی چھِ واریاہ آسان بَناوٕنۍ، یہِ چھَنہٕ مُشکِل کینٛہہ۔ یُس دَم بِریانی چھِ أسۍ بَناوان، سُہ چھِ تھوڑا بہت مُشکِل، مگر اَسہِ چھِنہٕ سۄ بِریانی کانٛہہ کھٮ۪وان گَرِ۔ اَسہِ گٔژھ بِریانی یِژھ آسٕنۍ، تَتھ گژھِ سٲرسٕے یَس آسُن کَلَر برابر۔ اَتھ منٛز ترٛوو مےٚ وۄنۍ یُس مےٚ گرٛینڈرَس منٛز ٲسۍ یِم ٹماٹر کٔڑمٕتۍ، یِم تہِ ترٛٲے مےٚ اَتھ منٛز، چھِ یہِ مِکٕس کَرُن۔ اَتھ منٛز ترٛاوٕ بہٕ تھوڑا بہت لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوٕ مرژٕوانٛگَن چمچہٕ اَکھ۔ بِریانی چھِنہٕ زیادٕ مرژٕوانٛگَن آسان ترٛاوان کینٛہہ، بِریانی گژھِ ٹیسٹ اَصٕل آسُن۔ اگر بِریانی ٹیٚچھَر آسہِ، تیٚلہِ چھُنہٕ تَتھ بِریانی مَزٕ لَگان کھٮ۪نَس کینٛہہ۔ کَمٕے ترٛاوٕ بہٕ اَتھ منٛز لیٚدرِ چمچہٕ اوٚڑ، کیٛازِکہِ اَتھ منٛز کٔر مےٚ ٹماٹر یوٗز۔ ٹماٹرَن منٛز ٲسۍ مےٚ ترٛٲومٕتۍ گرٛینڈرَس منٛز نُنہٕ چمچہٕ اَکھ، اس لیے ترٛاوٕ نہٕ بہٕ نوٗن اَتھ بیٚیہِ کینٛہہ۔ پَتہٕ وٕچھُس نوٗن لاسٹَس پٮ۪ٹھ کَم آسیا کِنہٕ کیٛاہ آسٮ۪س۔ لیٚدٕر چمچہٕ اَکھ تہِ ترٛوو مےٚ اَتھ منٛز، بیٚیہِ ترٛوو مےٚ مرژٕوانٛگَن چمچہٕ تھوڑا اوٚڑ چمچہٕ ترٛوو مےٚ اَتھ منٛز۔ یہِ ترٛاوٕ ہا نہٕ بہٕ اَتھ منٛز کینٛہہ، کیٛازِ مےٚ ترٛٲے اَتھ منٛز ٹماٹر، ٹماٹرَن منٛز اوس نہٕ مےٚ ترٛوومُت کِہیٖنۍ، خٲلی نوٗنَے ییٚتٮ۪س۔ بیٚیہِ چھِ یہِ کۄکُر اَصٕل پٲٹھۍ فرٛاے کَرُن، اَتھ تھاوٕ بہٕ پَتہٕ ڈَکَن کم سے کم 8-10 مِنَٹ بیٚیہِ۔ 8-10 مِنَٹ گٔژھِتھ چھِ پَتہٕ اَتھ بیٚیہِ فرٛاے کَرُن، تٔلیُن دیُن اَصٕل، تَمہِ پَتہٕ چھُ اَتھ منٛز آب کَرُن یوٗز۔ یہِ بَنیٛاو یہِ موٚٹ رَس ہیوٗ۔ یِتھ پٲٹھۍ تہِ اگر تُہۍ کۄکُر کھٮ۪تھ ہیٚکِو، یِتھ پٲٹھۍ تہِ چھُ واریاہ ٹیسٹی گژھان۔ وۄنۍ اگر بِریانی آسہِ بَناوٕنۍ، تیٚلہِ چھُ پٮ۪وان اَتھ منٛز آب یوٗز کَرُن۔ وۄنۍ تھاوٕ بہٕ اَتھ ڈَکَن پٮ۪ٹھ کم سے کم أڑِس گھنٹَس۔ اوٚڑ گھنٹہٕ گٔژھِتھ گوٚو اَتھ تھوڑا بہت یہِ رَس کَم۔ سورُے گژھِ نہٕ یہِ خۄشِک کینٛہہ، کیٛازِکہِ اَتھ منٛز چھِ مےٚ سٮ۪ٹھاہ ٹماٹر ترٛٲومٕتۍ۔ وۄنۍ کَرو بیٚیہِ 8-10 مِنٹَن خٲطرٕ یہِ فرٛاے۔ بہٕ چھَس بیٚیہِ تہِ وَنان پنٕنۍ ویٖوٲرسَن، پَتہٕ چھِ میٛٲنۍ ویٖوٲرٕس وَنان، أکِس باسمت کِلوَس کوٗتاہ آب لَگہِ۔ بیٚیہِ چھَس بہٕ پنٕنۍ ویٖوٲرسَن وَنان، أکِس باسمت کِلوَس لَگہِ 2 کِلوٗ آب۔ اگر 2 کِلوٗ باسمت آسَن، 4 کِلوٗ لَگَن آب۔ اگر 3 کِلوٗ باسمت آسَن، تہٕ 6 کِلوٗ لَگَن آب۔ یِتھَے پٲٹھۍ گژھِ وٕچھُن مقدار کیٛاہ آسہِ۔ وۄنۍ ترٛوو مےٚ اَمے ٹوٗرِ سۭتۍ، اَمے ٹوٗرِ سۭتۍ اوس مےٚ باسمت ٹوٗر اَکھ نیوٗمُت، اَتھ منٛز ترٛاوو آبَس زٕ ٹوٗرۍ۔ اَکھ ٹوٗر ترٛوو مےٚ بسم اللہ کٔرِتھ، وۄنۍ ترٛاوو بیٛاکھ ٹوٗر تہِ۔ وۄنۍ کَرو اَصٕل پٲٹھۍ مِکٕس یہِ، وٕچھوس نوٗن۔ اگر نوٗن کَم آسٮ۪س، وٕنکٮ۪نسَے چھُ نوٗن ترٛاوُن ییٚتھی رَسَس منٛز۔ اگر اَسہِ باسمت ترٛوو پَتہٕ اَتھ منٛز، پَتہٕ چھِ ہٮ۪کان اَتھ نوٗن ترٛٲوِتھ کِہیٖنۍ۔ ہو سکتا باسمتَس منٛز ما روزِ نوٗن یِتھَے پٲٹھۍ، سُہ گژھِ نہٕ اَصٕل پٲٹھۍ گَلنہٕ یی نہٕ کِہیٖنۍ نہٕ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز بِریانی مصالہٕ اوٚڑ چمچہٕ بیٚیہِ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز تھوڑا بہت چِکَن مصالہ، اوٚڑ چمچہٕ، زیادٕ نہٕ کینٛہہ۔ بیٚیہِ ترٛاوو تھوڑا بہت میتھِ چمچہٕ اَکھ بیٚیہِ۔ زیادٕ نہٕ کینٛہہ، کمی کمی چھِ یوٗز کَرُن، کیٛازِ ییٚلہِ چِکَن اوس مےٚ میرِنیٹ کٔرِتھ تھوٚومُت، تَتھ منٛز تہِ اوس مےٚ مصالہٕ واریاہ ترٛوومُت، سُہ تہِ آسیو تۄہہِ لوٚگمُت پَتہ کیٛاہ کیٛاہ ترٛوو مےٚ تَتھ منٛز۔ بیٚیہِ ترٛوو یَتھ منٛز دالچیٖن پھٔلۍ اَکھ زٕ، دالچیٖن پھٔلۍ زٕ تہٕ بیٚیہِ ترٛاوو سَبٕز ٲلہٕ پھٔلۍ اَکھ زٕ۔ تھوڑا کوٚر مےٚ مصالہٕ کَمٕے یوٗز، نَتہٕ چھُ مصالُک زیادٕ سٕمیل یِوان اَتھ۔ بیٚیہِ ترٛاوو اَتھ منٛز تیز پَتہٕ اَکھ زٕ، یا ترٛاوُس ترٛےٚ۔ مصالہٕ ترٛٲوِتھ چھِ یہِ بیٚیہِ مِکٕس کَرُن۔ تَمہِ پَتہٕ چھِ اَتھ منٛز باسمت ترٛاوٕنۍ۔ نوٗن اگر کَم آسٮ۪س، أتھۍ رَسَس منٛز ترٛاوٕ بہٕ اَتھ نوٗن تہِ۔ وۄنۍ کوٚر مےٚ یہِ مِکٕس تہِ اَصٕل پٲٹھۍ۔ یُس باسمت مےٚ چھٔلِتھ چھِ تھٲومٕژ چھانہِ منٛز، سۄ آسہِ خۄشِک تہِ گٔمٕژ، سُے باسمت کَرو اَتھ منٛز ایڈ۔ تۄہہِ آسیو باسان باسمت تہِ چھِ خۄشِک گٔمٕژ۔ تَمہِ پَتہٕ چھِ بیٚیہِ جُراوٕنۍ یہِ۔ وۄنۍ کوٚر مےٚ یہِ بیٚیہِ اَصٕل پٲٹھۍ مِکٕس۔ اَتھ تھاوو وۄنۍ ٹھانٛڈ پٮ۪ٹھ، کم سے کم اوٚڑ گھنٹہٕ لَگہِ سا، گھنٹہٕ لَگہِ سا، یوٚتام یہِ رَس اَشرَپہِ، یوٚتامَتھ اَصٕل پٲٹھۍ بَتہٕ تہِ یی رَننہٕ یُس اَتھ منٛز چھُ۔ باسمت تہِ گژھِ اَصٕل، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ پَتہٕ۔ بِریانی گژھِ نہٕ خۄشِک تہِ زیادٕ تھاوٕنۍ، یہِ گژھِ تھوڑا رٕسِل تھاوٕنۍ، تیٚلہِ چھِ اَتھ مَزٕ لَگان۔ وۄنۍ تھوٚومَس مےٚ ڈَکَن تہِ پٮ۪ٹھ۔ وۄنۍ وٕچھِو تُہۍ اَڑِ گٲنٛٹہِ بعد بِریانی ہُنٛد کَلَر کیٛاہ آسہِ گوٚمُت۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، بِریانی گٔے تیار۔ وۄنۍ چھِ یہِ چھَو یِوان اَصٕل پٲٹھۍ تھاوُن أتھۍ پٮ۪ٹھ گرمَسٕے پٮ۪ٹھ۔ ماشاء اللہ، وۄنۍ گٔے بِریانی اَصٕل پٲٹھۍ تیار، وۄنۍ ہٮ۪کون أسۍ یہِ کھٮ۪تھ تہِ۔ وۄنۍ کَرُن گۄڈٕ اَصٕل پٲٹھۍ یہِ مِکٕس۔ أڑ بِریانی چھِ سایڈَس گٔمٕژ، یہِ جُراوُن اَصٕل پٲٹھۍ سورُے۔ تَمہِ پَتہٕ وٕچھو ٹیسٹ کوٗتاہ اَصٕل آسٮ۪س۔ کَلرٕ تَل چھُ باسان بِریانی آسہِ ٹیسٹ تہِ اَصٕل۔ شُکُر خۄدایَس کُن، یِژھ بِریانی بَنے۔ وۄنۍ وٕچھوس ٹیسٹ تہِ۔ وۄنۍ تُلو یہِ بِریانی، ترٛاوو یَتھ پلیٹَس منٛز۔ وۄنۍ کھٮ۪مون أتھی منٛز۔ اَتھ منٛز ترٛاوٕ بہٕ ترٛےٚ چونٛچہِ۔ یِژٕے چھِ دِوان بازرٕ، 100 رۄپیَس، 120 چھِ دِوان۔ زیادٕ چھَنہٕ کینٛہہ، یِژٕے چھِ دِوان۔ مےٚ باسان اَمہِ نِش تہِ کَم۔ بیٚیہِ چھِ دِوان چِکَن پیٖس اَکھ، سُہ چھُ دِوان 100 رۄپیَس۔ تُہۍ وٕچھِو سا گَرِ کۭژاہ بَنے۔ 300 اوٚن مےٚ اورٕ چیٖز، کۄکُر تہٕ بیٚیہِ اوٚن مےٚ باسمت۔ تُہۍ وٕچھِو 300 ہُنٛدِس کہِ کۭژاہ بِریانی بَنے۔ سٲری بٲژ ہٮ۪کَن کھٮ۪تھ، توپہٕ ہیٚرِ أڑ۔ أکِس منٛز ترٛاوو یَپٲرۍ کِنۍ زامُت دۄد۔ بیٚکِس ڈَبَس منٛز یُس اَتھ بیٚیہِ اَکھ خانہٕ چھُ، اَتھ منٛز ترٛاوو گَنٛڈٕ آنٛچار، یا ژیٚٹِنۍ بَنٲیِو تُہۍ یا گَنٛڈٕ آنٛچار بَنٲیِو تُہۍ، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ وۄنۍ کھٮ۪مو یہِ بِریانی، وٕچھوس ٹیسٹ کوٗتاہ اَصٕل آسہِ۔ ماشاء اللہ، شُکُر اللہ تعالیٰ ہَس کُن۔ اللہ تعالیٰ چھُ دِوان اَسہِ یِم نعمژٕ تہِ کھٮ۪ن، کَم کَم نعمژٕ چھِ دُنیاہَس منٛز۔ وۄنۍ ترٛاوو اَتھ منٛز زامُت دۄد چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛاووس تھوڑا گَنٛڈٕ آنٛچار تہٕ شیرُن کھٮ۪تھ، وٕچھوس ٹیسٹ کوٗتاہ اَصٕل آسٮ۪س۔ ماشاء اللہ۔ ماشاء اللہ، اَتھ بِریانی اوس واریاہ اَصٕل ٹیسٹ۔ مےٚ چھِ اُمید أزیُک ویٖڈیو آسہِ میٛانہِ ویٖوٲرسَن پَسنٛد آمُت۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، چِکَن کیُتھ چھُ۔ چِکنَس چھُ اَندَر تامَتھ مصالہٕ گوٚمُت۔ اَتھ چِکنَس چھُ یوٗتاہ ٹیسٹ اَصٕل گژھان، یُس أسۍ میرِنیٹ کٔرِتھ چھِ تھاوان چِکَن۔ پَتہٕ چھِ أسۍ بِریانی بَناوان اَتھ، اَتھ چھُ واریاہ اَصٕل ٹیسٹ گژھان۔ مےٚ چھِ اُمید أزیُک ویٖڈیو آسہِ میٛانہِ ویٖوٲرسَن پَسنٛد آمُت۔ بیٚیہِ کَرَن اَمہِ ریسِپی خٲطرٕ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ ییٚمہِ طریٖقہٕ مےٚ بِریانی بَنٲو، تَمے طریٖقہٕ بَناوَن میٛٲنۍ ویٖوٲرٕس تہِ۔ پَتہٕ وَنَن کومٮ۪نٛٹ باکسَس منٛز اَسہِ کۭژاہ بِریانی ٲس اَصٕل بَنٲومٕژ تہٕ ٹیسٹ کوٗتاہ اوسُس اَصٕل۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوال، بہٕ تہِ رۄبَس حوال۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ بیٚیہِ کٔرۍزیو اَمہِ ریسِپی خٲطرٕ پنٛنہِ گَرِ ضروٗر ٹرٛاے۔